نو جانے تمنا جانے قرار، اکھ ژٔٹہم قمیٖض تہٕ بیٚیہِ ژٔٹہم یزار، نو بیٚیہِ مے ژٔٹہم اِنر، ہاے ہو لالا، نو بیٚیہِ ہو ژٔٹہم اِنر، مےٚ تَنے ہوش روو۔ نو کوٗر منٛگنہِ گٔیاے ناگن یارن، نو لٲج نِمو زنٛگن تبر۔ تہِ تہِ بوٗزُم۔ مےٚ تَنے بوٗٹھ رووُم۔ بہٕ لگے وۄنۍ دِتھ چٲنِس صبرس نظر دِ۔ مےٚ کوٚر انتظام پانے، ٹینشن ہیٚچ نہٕ کینٛہہ، مگر نظر دِ، مےٚ تھٲیزِ عزت۔ میٲنۍ ٹوٗپۍ رٔچھزِ، میٲنۍ ٹوٗپۍ رٔچھزِ، باقٕے وَنہٕ نہٕ بہٕ کِہیٖنۍ۔ کیٛاہ حظ یہِ؟ یہِ گوٚو نمبر، لڑکی چھِ ایڈوکیٹ۔ گۄڈٕ کٔرزِ کٲم، لگے ادبہٕ سان کٔرزِ کتھ۔ مہربٲنی، ژےٚ چھے ادبٕچ کٔمی، اَمی چھِ ژےٚ دوٚپ مےٚ آو تیُتھ ادب۔ ہاں؟ دوٚپ رٔشیٖد ٹوٹھ نیوٗکھ پاپس، دوٚپنس یہِ نِن گرٕ۔ کیٛازِ؟ مےٚ کَتہِ لیکھٕ تَتہِ؟ اَدٕ سُے ادب چھُے نا، ترٛٹھ چھے ؤژھمٕژ۔ کر یہِ میموری کارڈ ظٲہرے یَتھ منٛز۔ لوٚبُمے، لوٚبُم، لوٚبُم، لوٚبُم۔ آز کیٛاہ والَن نایہِ؟ ہیلو، السلام علیکم۔ ایڈوکیٹ ثنا ہیر۔ تو نقد لڑکی۔ وعلیکم السلام، ٹھیٖک چھِو حظ؟ گرِ چھا حظ سٲری ٹھیٖک؟ پانہٕ چھِو حظ ٹھیٖک؟ اہن حظ، ٹھیٖک، اصل پٲٹھۍ۔ تُہۍ کٕم حظ؟ تۄہہِ کوٚت کوٚروٕ فون؟ تُہۍ ٲسِو نہٕ مےٚ ویسے زانان کہِ مےٚ چھِنہ واریاہن زیادن ہٕنٛدۍ نمبر آسان فونس منٛز سیو۔ گۄڈٕ چھِ أمِس ٹر وَنٕنۍ، یہِ چھِ گۄڈٕ پھساوٕنۍ۔ تۄہہِ ما اوسوٕ کُنہِ دۄہ کینٛہہ کیس ویس؟ بہٕ چھُس جج، ایکچُولی مےٚ چھُ واریاہن ہٕنٛدۍ نمبر۔ او، تو آپ جج ہو؟ میں خود ایک ایڈووکیٹ ہوں ویسے۔ ایسے، ویسے کیا ہو؟ ویسے تہِ I am a law student. Tell me something about yourself. اتھ ونان کٔرمو، کٔرمو پننی، اتھ پھٔرمو تاونس کیٛاہ سا لگہِ۔ اگر أمِس ایڈوکیٹ۔ ویسے آسہِ ژےٚ سمجھ آمُت کینٛہہ، بہٕ اوسُس نا French, I am from French. ویسے آپ بہت زیادہ فلوئنٹ بولتے ہو، ہے نا؟ بِلکُل، بِلکُل، اَسہِ چھُ یہِ خاندٲنی تہٕ بیٚیہِ چھُ مےٚ پوٚرمُت تہِ، مطلب، بہٕ اوسُس پران آکسفورڈ یونیورسٹی آف شانگس نوگام، بہٕ اوسُس ییٚتی پران۔ اَسہِ بچپن پٮ۪ٹھَے، مطلب، یُس مےٚ فادر چھُ، سُہ تہِ چھُ لا، سُہ اوس لاہَس تام، تہٕ لا گوٚو قانوٗن پیوٚو یَتھ تاوَن، چَنَے چھِ یہِ وقتٕے۔ سُہ اوس لاہَس پٮ۪ٹھ لہ۔ مےٚ چھِ پَے تُہۍ چھِو خبر کُس مذاق کران، تُلِو بِہِو خۄدایَس حوالہٕ۔ ہے، یَپٲرۍ، یَپٲرۍ، ہے، فون مہٕ ژَٹ، فون مہٕ، یَپٲرۍ بوٗزِو، مےٚ دیُتوٕ تۄہہِ پَنُن اِنٹرٛوڈَکشَن، وۄنۍ دِیِو تُہۍ پَنُن اِنٹرٛوڈَکشَن۔ مےٚ حظ وَنان ثنا، مےٚ کٔرمٕتۍ کَم کَم فنا۔ مےٚ چھِ ڈیڈی ایجوکیشن منسٹر تہٕ ماما چھِم ہیلتھ ڈپارٹمنٹس منٛز تہٕ بوے چھُ بینک منیجر تہٕ باقٕے أسۍ چھِ زٕے بارٕنۍ، باقٕے چھِنہٕ أسۍ گرس منٛز کٕہٕنۍ۔ وۄنۍ اوس مےٚ عرض اکھ، خبر بُرٕ ما لگہِ، یہِ بوٗزیو شانت دِلی سان۔ تُہنٛدۍ خاندانٕکۍ خاندانن چھُ مےٚ سۭتۍ ظُلُم کوٚرمُت، تاکہِ چِناکہِ پونٛکہِ چوٗنٛکہِ یِتھ کٔنۍ کہِ بہٕ ییٚلہِ زاوُس ہسپتالس منٛز چھےٚ ژےٚ موج، بہٕ چھُس ییٚمہِ بیڈٕ پٮ۪ٹھ بۄن آمُت، چھُ مےٚ یَتھ کلس ٹاس۔ تتہِ پٮ۪ٹھ چھُے ژےٚ مول، یہِ چھُے ژےٚ ایجوکیشنس منٛز۔ یہِ کیٛاہ وَنے بہٕ وۄنۍ ژےٚ، یہِ وَنہٕ بہٕ یِمنٕے، تَلہٕ تھاو یہِ میوٗٹھ۔ تٔمی کوٚرُس بہٕ دٔہمہِ منٛز بایلٔٹ فیل، کٔرنَس بواشِر۔ نہ حظ، مےٚ ؤنِو تُہۍ پانَس مُتعلِق، بیٚیہِ گَرِکٮ۪ن مُتعلِق، گَرِ کیٛاہ چھُو کَران، بیٚیہِ کُس کُس چھُو گَرَس منٛز؟ ویسے گۄڈٕ وَنو تۄہہِ بہٕ پننہِ فیملی ہُنٛد۔ اَسہِ چھُ واریاہ شارٹ فیملی، مام، ڈیڈ تہٕ بیٚیہِ بہٕ گَرَس منٛز، بیٚیہِ مےٚ وَرٲے 60۔ بیٚیہِ بہٕ گَرَس منٛز أسی، مطلب ترٛےٚ چھِ أسۍ گَرَس منٛز۔ تہٕ یہِ چھِنہ پرٛانٮ۪ن ہٕنٛز کہاوت، ہم تین گائے دودھ پین۔ بیٚیہِ بہٕ کیٛاہ چھُس کران؟ بہٕ چھُس کران کٲم، بہٕ چھُس مَس دَگان۔ مطلب، نہ، نہ، مطلب، ہُہ چھُنہ آسان دۄہَس آرڈر، آرڈر، پَتہٕ چھِنہٕ تٔتھی مےٚ تھاوان ناٹہِ پھٔلۍ ژور، بہٕ چھَکھ شام تام دِوان رِستہٕ بَنٲیِتھ۔ پَتہٕ کٕنان تٔتھی نٮ۪برٕ کَنہِ تٔمِس تُجہِ وٲلِس، سُہ دِوان رۄپیہِ 50 شامَن نَقٕد۔ تہٕ بیٚیہِ کیٛاہ چھُ تَتہِ پٮ۪ٹھ؟ تَتہِ پٮ۪ٹھ گوٚو فیملی، مطلب، کران کیٛاہ چھُ؟ یُس اَسہِ اوٚبوٗ چھُنہ، یِم زَن تمام کٔشیٖرِ وٕنکٮ۪ن، مطلب، بٔڑۍ بٔڑۍ بیگ ویگ یِم، مطلب، چھِ واتان، ژےٚ کیٛاہ وَنَے بہٕ سُہ ٹھیلہٕ سون۔ یِم بیگ ویگ واتان چھِ تمام کٔشیٖرِ، تِم گٔے اوٚبوٗ جی ہِنٛدۍ پرٛوڈکشن۔ اَسہِ یۄس مٔمی چھےٚ نا، سۄ چھِ پشمیٖن شالَن کُن کران، مطلب، أسۍ چھِ سوزان نٮ۪بر، نیٚبرِمٮ۪ن کنٹرین، مطلب، یِتھ کٔنۍ زَن آوُٹ آف انڈیا اچھوَل چھُ یِوان، پہلگام چھُ یِوان، تہٕ یِہوٚے چھُ اَسہِ۔ بیٚیہِ چھُس بہٕ چھُس تھوڑا آسان، یہِ ووٚن مےٚ نا پانہٕ، بہٕ چھُس أتھۍ ججاتتس کُن، کِنہٕ وکالت چھِنہٕ، پتہٕ چھِنہٕ ہۄتھ کیٛاہ ونان، ججاتت۔ اَوا حظ، بہٕ چھُس پانہٕ ججالتس کُن آسان، أتھۍ کُن آسان آوُر تہٕ اپٲری زینان پنُن۔ اتہِ کیٛاہ تنخواہ چھِ یِوان؟ رۄپیس چھِ مےٚ 7 لچھ رٮ۪تس تنخواہ، بیٚیہِ مان ژٕ رِشوت وِشوت، رۄپیس چھِ 12 لچھ سمان یِم۔ تہٕ تتھ پٮ۪ٹھ چھُ اَسہِ گرٕ خرچے، مطلب، اَسہِ چھُنہ مکان تہِ پیٹرولس پٮ۪ٹھٕے۔ چٲنۍ ٹوٹھن وٕچھ اَکہِ دۄہ رۄپیَس 10,000 نقد ہو۔ ژٕ اوٚنُکھ دۄیہِ دۄہہِ ہسپتال، سُہ گوٚو بے خۄد۔ بس یِہوٚے چھُ، کیٛاہ بس چھُ باورگی کران۔ زیادٕ مہ وَن، کَمٕے کَمٕے۔ نہ، ژَٹ نا۔ پَکھ۔ بیٚیہِ چھُ مےٚ ژھٮ۪نان تَتھ ٹیکٕس، تَتہِ چھِ ٹوٹل یِوان 90,000 وۄنۍ، روٗدُو ٹھیٖک؟ اہن، آ۔ 13.5 لَچھ ژٔٹۍ مےٚ ٹیکٕس، ترٛٹھ ؤسۍ نی۔ اَتھ نے وارَے ٹھوٚر۔ ٹیکٕس ویکٕس ژھٮ۪نان تہٕ 90,000 چھِ مےٚ باے ہینٛڈ دِوان یِم۔ تہٕ یِہوٚے چھِ اَسہِ گَرَس اِنکَم، بیٚیہِ پاپٕنۍ یِم رۄپیَس 7 لَچھ، بیٚیہِ چھِ مٔمی ہِنٛدۍ یِم رۄپیَس 4-5 لَچھ۔ تہٕ یی چھُ اَسہِ گَرَس۔ پَتہٕ لٲگۍ اَسہِ أنٛدٕرۍ کِنۍ، لُکھ چھِ کَران پینلِنٛگ وینلِنٛگ، اَسہِ کَرنٲو أنٛدٕرۍ کِنۍ سۄنہٕ۔ ہُمَن بارنٮ۪ن مُتعلِق وَنُس، بارنٮ۪ن مُتعلِق۔ بارُن نہ ووٚنُے مےٚ أمِس کانٛہہ۔ کیٛاہ وَنَس، أسۍ چھِ 48۔ بارٕنۍ ووٚنتھَس نہ۔ کیٛاہ وَنَس، ٹوٚٹھ چھُس بہٕ نٮ۪بَر درٛاو۔ ہے، تُل، وٕچھ یہِ ترٛٹھ۔ تُل، تُل۔ ہے، اگر یہِ بوزِ، یِمَن چھِ ژٲر خانٛدارنہِ مٲلِس گَرَس منٛز۔ پَتہٕ چھے لاسٹَس وَسان ترٛٹھ۔ گۄڈٕ کَر معلوٗم أمِس ما چھِ رِلیشَن کانٛہہ۔ اچھا، رِلیشَن وِلیشَن ما، مےٚ وۄنۍ وٕچھِو، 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 بہٕ چھُس اَکھ جج۔ ججَس برونٛٹھ کَنہِ گژھِ، دَپان دۄن برونٛٹھ کَنہِ گژھِ پوٚز وَنُن، اَکھ ڈاکٹرَس برونٛٹھ کَنہِ، بیٚیہِ ججَس برونٛٹھ کَنہِ۔ یِتھ کٔنۍ زَن أزِکۍ لونڈٕ چھِ کھوژان پایلٕز وَننہٕ ڈاکٹر۔ وٕچھِو، یہِ چھِ حقیٖقت، یہِ چھِ حقیٖقت، اَتھ کیٛاہ ژےٚ درٛایی دۄیہِ لَٹہِ، ژےٚ ووٚنُتھ نا ڈاکٹر۔ وۄتھ یَو ترٛٹھ، ژَٹناو رِشتہٕ۔ پایلٕزَن پٮ۪ٹھ ژھٮ۪ن رِشتہٕ۔ بہٕ چھُس یہِ دَپان، ژےٚ ووٚنُتھ نا ڈاکٹر۔ یِتھ کٔنۍ زَن مطلب ڈاکٹرَس برونٛٹھ کَنہِ چھُ منٛدچھان، یِتھ کٔنۍ نہٕ منٛدچھان، تِتھَے کٔنۍ گژھِ نہٕ مےٚ برونٛٹھ کَنہِ۔ تُہۍ ؤنِو مےٚ، تُہۍ چھُوا رِلیشَن؟ نہ، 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 مےٚ آو نہٕ ٹایم تہِ تیوٗتاہ کینٛہہ، بیٚیہِ لٔجِس بہٕ پرنَس ورنَس کُن، بیٚیہِ چھِنہٕ أسۍ فیملی کران ایلاو۔ یہِ تہِ گوٚو تہِ، مطلب، آ، پٔرمٮ۪نَس چھُنہٕ ویسے یِوان رِلیشنہِ خٲطرٕ ٹایم کینٛہہ، نہ۔ بیٚیہِ ییٚلہِ گَرٕ آسہِ۔ ژےٚ آو یا، ژےٚ آو یا؟ نہ، مےٚ چھُنہٕ پانہٕ وٕنِس، مےٚ نہ حظ چھُنہٕ پانہٕ آمُت، مطلب، یِمَن فضوٗل چیٖزَن کُن ٹایم، کیٛازِ because I am nation. مےٚ چھُنہٕ یِوان، مطلب، ایٚکچُؤلی چھِ گژھان کٲم، ییٚلہِ بہٕ پرنَس کُن لوٚگُس نا، I love my books۔ بہٕ لوٚگُس بُکزَن کُن۔ بُکٕز نا، books, books. I love my books۔ بہٕ لوٚگُس بُکسَن کُن۔ تہٕ مےٚ آو نہٕ پَتہٕ، مطلب، I don't۔ ییٚلہِ یہِ پَتہٕ بوزِ نہٕ، ژٕ درٛاکھ۔ ترٛٹھ چھےٚ، یہِ چھُنہ۔ کیٛاہ وَنَس، مطلب، مےٚ میلیو نہٕ ٹایم اِنٛگلِش پٲٹھۍ؟ دَپُس، don't have time۔ Don't have time، تَوَے موٗجوٗب ہیٚچھ نہٕ مےٚ رِلیشَن تھٲیِتھ کینٛہہ۔ مطلب، آز چھُ مےٚ تھوڑا، مطلب، فیٖلِنٛگٕس آر، مطلب، باسیو مےٚ ژےٚ منٛز I fulfil my او، ژٕ کیٛازِ چھُکھ کھوژان أمِس؟ ہاو، ژٕ کیٛازِ چھُکھ کھوژان أمِس؟ سیوٚد، اگر ژےٚ أمِس سۭتۍ محبت گوٚوُے، وَنُس، وَنُس۔ نَتہٕ چھےٚ نہٕ ژےٚ پَے بہٕ کیُتھ اِنٛگلِش چھُس کَران، یہِ چھُ مےٚ أمِس سۭتۍ یہِ گَتہٕ خۄش گژھان۔ ژٕ کوٗتاہ نٔروَس گوٚکھ، ژٕ کوٗتاہ وۄزلیٚیی گَلہٕ۔ ژٕ کیٛاہ پَتہٕ ژَٹنایَکھ رِشتہٕ؟ چانہِ درٛنہٕ رَژھ۔ یہِ مے دِتُے تہٕ۔ بہٕ گوس تھوڑا نٔروَس۔ نٔروَس، ترٛٹھ ؤژھ یَو، نٔروَس گوٚے رَگہٕ۔ تیٚلہِ کیٛاہ نٔر؟ Nervous, nervous. بہٕ گوس تھوڑا نٔروَس نا، نَتہٕ چھُ مےٚ مطلب یُس مےٚ اِنٛگلِش لینٛگویج چھِ، I am fluent۔ ژٕ کر کٲم، ژٕ ترٛاو أمِس وۄنۍ پَنُن دَباو، پَنُن دَباو، مطلب، دِ ژٕ مےٚ آرڈر، دَپ گاڑِ تھاو نٮ۪برٕ کَنہِ سیوٚد۔ تھاو، بہٕ ترٛاوَے دَباو۔ اَتھ وۄتھ یَو ترٛٹھ، کیٛاہ؟ وٕچھو، نا، اَتھ کھسو ڈَلہِ۔ نہ، ژٕ ہے چھُکھ وَنان دَباو ترٛاوَس، ترٛاو کَتھ کَتھِ؟ دَباو مطلب ریسپیکٹ بَناو پَنُن، دِ مےٚ آرڈر، دَپ گاڑِ تھاو نٮ۪برٕ کَنہِ سیوٚد۔ ٹھٔہرِو اَکھ مِنٹ، ڈرٛایوَر۔ ہاں۔ یۄس نٮ۪برٕ کَنہِ چھےٚ نا یہِ ریڈر، آلٹو۔ ریڈر۔ ترٛٹھ۔ ژَٹہِ کھا، ژَٹہِ کھا۔ اَتھ سیوٚد وَن، اورَے وَن گاڑِ۔ یۄس نٮ۪برٕ کَنہِ آلٹو چھِ، اَمِچ کی چھِ۔ غریٖب آلٹو، بوٚڑ پَہَن گٲڑۍ۔ ڈرٛایوَر، نٮ۪برٕ کَنہِ تھاو بَس، یہِ تھاو اَندَر کُن۔ ترٛٹھ۔ کیٛاہ حظ یہِ؟ ژےٚ منٛدچھا؟ ژےٚ ووٚنُتھ بٔڑ پَہَم۔ بٔڑ پَہَن، لۄکٕٹ پَہَن وَن اَمہِ کھۄتہٕ۔ لۄکٕٹ پَہَن۔ ڈرٛایوَر، ہاں؟ نٮ۪برٕ کَنہِ چھِ ماروتی۔ ہَتو۔ تیٚلہِ کیٛاہ؟ لۄکٕٹ، بٔڑ، لۄکٕٹ، کۄس؟ درمیٲنی وَن، درمیٲنی۔ ڈرٛایوَر، ہاں۔ نٮ۪برٕ کَنہِ چھُ ٹانٛگہٕ، گُرِس ژھٕنکھ کَمچہِ دَب زٕ، سُہ ژانہِ ہن اَندَر، تٔمِس والٮ۪کھ دالہٕ، تٔمِس ترٛایَکھ گاسہٕ۔ ہاو، اوقات تھاو پَتھر، یہِ ؤژھِو ترٛٹھ زَن گُرۍ وول۔ کیٛاہ ہا تیٚلہِ کیٛاہ؟ بدل وَن کینٛہہ، درمیٲنی وَن، درمیٲنی۔ درمیٲنی؟ درمیٲنی۔ ٹٲرَن ہٕنٛز۔ اَوا۔ ڈرٛایوَر، ہاں۔ نٮ۪برٕ کَنہِ چھِ ایمبولینس۔ تیٚلہِ کیٛاہ؟ دوٚپتو گٲڑۍ۔ کیٛاہ، کیٛاہ کۄس؟ تہٕ غریٖبا گٲڑۍ تہِ چھَنہٕ، زبٲنۍ تہِ چھَنہٕ یاد، چھَم نا۔ أسۍ ہٮ۪کو نہٕ أنِتھ۔ چھَم نا۔ ڈرٛایوَر، ہاں۔ نٮ۪برٕ کَنہِ چھے کھار۔ تھار۔ کھار ناو۔ تھار۔ نٮ۪برٕ کَنہِ چھے تھار۔ بلیک اکھ ہا۔ بلیک اکھ۔ آ۔ سۄ چھے رشید احمدٕنۍ۔ تٔمِس تَتھ دِ پھَش، سۄ دِمن۔ سُہ چھُ پانَس پانے تُلان پھَکھ۔ تیٚلہِ کیٛاہ؟ تٕہٕنٛزٕے یے چھِ۔ ہتو وٕنکٮ۪ن وَن، یہِ چھِ سٲنۍ۔ سٲنۍ کیٛاہ؟ سٲنۍ تھاوو گٲڑۍ، تھاوو کِنہٕ یہِ سُنٛد؟ ڈرٛایوَر، آ۔ نٮ۪برٕ کَنہِ چھے لمبورگیٖنی، سۄ ژانٮ۪کھ اَندَر۔ سٲنۍ یِم۔ اہن حظ، یِم چھِنہ اَسہِ پَنٕنۍ۔ ایٚکچُؤلی چھِ مےٚ، مطلب، اَسہِ چھُ گاڑٮ۪ن ہُنٛد بِزنِس۔ أسۍ چھِ کالان، میٲنِس، مطلب، یُس ابوٗ جی چھُنہ، تٔمِس چھُ بدل فالٹ۔ تٔمِس یَتھ گاڑِ منٛز اَکہِ لَٹہِ، یَتھ گاڑِ منٛز تٔمۍ تشریٖف تھوو، تَتھ گاڑِ منٛز تھاوِ نہٕ سُہ دُبارٕ تشریٖف کینٛہہ، تٔمِس چھِ تشریٖفَس کٔنٛڈۍ لَگان۔ ژےٚ دوٚپُس تٔمۍ تھوو اَکہِ دۄہ تشریٖف ریڈَس منٛز، تٔمِس ژاو تَمہِ منٛز کیُل تشریٖفَس، تَنہٕ پٮ۪ٹھ چھُنہٕ سُہ ہٮ۪کان تشریٖف تھٲوِتھٕے۔ تہٕ وۄنۍ چھا یہِ ضروٗری وَنُن؟ مطلب، مےٚ دوٚپ، دیٛاونایَکھ ٹوٹھنِس تشریٖفَس گۄڈَے ژَتہِ نظر۔ ہتو، ژٕ وَن وۄنۍ اَکھ چیٖز، اَسہِ ووٚن أمِس یورٕ کھُلُے کھُلُے، تَلہٕ أمِس کر معلوٗم، أمۍ ووٚنُے ژےٚ مول چھُ مےٚ ہُہ تہٕ مول چھُ مےٚ یہِ، یِمو چھِ آسان پَتہٕ لاسٹَس اَپزُے۔ تۄہہِ کیٛاہ کنڈِشنا گرِ، مطلب، گرِچ، مطلب، گٲڑۍ وٲڑۍ، فاینانس کوتاہ چھُ؟ ہتو، تیٚلہِ کیٛاہ؟ فاینانشل کنڈِشن وَن پَنٕنۍ۔ فاینانشل کنڈِشن کیٛاہ چھو تۄہہِ؟ نار ترٛٹھ پیٚنی ژٕ ژَٹھ۔ فاینانشل کنڈیشن کیٛاہ چھو؟ فاینانشل کنڈیشن کیٛاہ چھو تۄہہِ؟ تَگان وَنُن تہِ۔ اہن حظ۔ نہ حظ، تۄہہِ نے دِژوٕ نہٕ کَتھٕے کَرنہٕ مےٚ پانَس مُتعلِق۔ مطلب، ویسے چھِنہٕ أسۍ تیٖتیٛاہ بٔڑۍ مٔہنی کینٛہہ، اَسہِ چھَنہٕ گاڑِ واڑِ کینٛہہ، تہٕ وۄنۍ گوٚو، ییٚلہِ تُہۍ مےٚ سَمکھِو، تۄہہِ لَگِوٕ پانَے پَتہ بہٕ کۄس چھَس۔ تہٕ بیٚیہِ گژھن نہٕ ویسے پَنٕنۍ تعٲریٖف کَرٕنۍ پانَے کینٛہہ۔ مےٚ چھُ بوٗزمُت، یِم پانَس کَرن تعٲریٖف، تِم چھِ باورٕ آسان۔ باسو، پاونو باورٕ ناو۔ بس۔ یِہوٚے تۄہہِ ژوٚٹوٕ مےٚ ہمیشہِ۔ شریٖف لاگ شریٖف۔ وۄنۍ کَتھ پٮ۪ٹھ واتہٕ بہٕ؟ وۄنۍ واتہٕ بہٕ سیوٚدُے رِشتَس پٮ۪ٹھ۔ تو وٕنہِ ناو۔ تیٚلہِ؟ اِنگلِش کر بیٚیہِ رَژھ کھنٛڈ تہٕ بس۔ تو۔ ہو، لگا ژٕ، لگا ژٕ، ژےٚ ووٚنُے مےٚ۔ اوکے، ویسے مےٚ کٔر نہٕ پَنٕنۍ پوٗرٕ تعٲریٖف کینٛہہ، مطلب، نہ، تعٲریٖف کیٛاہ کَرٮ۪کھ ژٕ پانَس؟ چٲنۍ خصوٗصیت چھِ مےٚ پَتہ۔ رَٹھ وَن ژٕے۔ یہِ کیٛاہ وَنہٕ بہٕ؟ پانہٕ گژھِ نہٕ پَنٕنۍ تعٲریٖف کَرٕنۍ کینٛہہ، رٔٹِو میون دوس وَنہِ وۄنۍ۔ السلام علیکم۔ اَسہِ چھِ یار پانٛژھ 10، پانٛژوَن 10ن ہٕنٛدۍ چھِ یہِ پَنُن خرچہٕ پَکناوان پانَے سارنٕے ہُنٛد۔ ہے، ہوٚتٮ۪ن غریٖبَس دِمو۔ تہٕ باقٕے، یہِ چھُ نیک نیک کامہِ کَران ییٚتہِ گامَس منٛز۔ مَس کیٛاہ چھُ؟ وۄنۍ ؤژھ یہِ ترٛٹھ۔ تۄہہِ بھائی کیٛاہ ہو؟ مَس کیٛاہ چھُ، سٹایل کیٛاہ چھُ تہٕ پَلو کیٛاہ چھِ لٲگِتھ تہٕ، ہے، أمِس چھُنہٕ مان ژٕ جوڑٕ نیرِ نہٕ أمِس کُنہِ، جوڑٕ نہٕ۔ آ، یہِ چھُے قٕسمت، بہٕ وَنَے ژےٚ اَکھ چیٖز، یہِ آوُے دارِ کِنۍ پونٛسہٕ، یہِ آوُے دارِ کِنۍ أنٛز، مان ژٕ، بہٕ وَنَے یی وٕنکٮ۪ن ژھۄٹرِ۔ سمایل وَنَس، دَپَس بیٚیہِ یِم ڈِمپل۔ ہے، ییٚلہِ أمِس ڈِمپل چھِ گژھان، ہے، دِل چھُ گژھان کھنٛجہِ، بہٕ وَنَے ژےٚ۔ ڈِمپل، ڈِمپل تھاو۔ زَنو گاگوڑٕے تھاو ژٕ۔ ؤژھ یہِ ترٛٹھ۔ دِل چھُ گژھان کھنٛجہِ کھنٛجہِ، ییٚلہِ أمِس سٕنٛدِس ڈِمپلَس کُن چھَنہ زَن نظر پٮ۪وان۔ اوہ ہو، ڈِمپل کیٛاہ چھُ؟ ہے، أمِس پٮ۪ٹھ چھےٚ ییٚتہِ کورِ فنا فنا۔ ژٕ وَن سۄ کۄس کوٗر یۄس نہٕ أمِس پَتہٕ پَتہٕ ژَٹہِ کھو پانَس، ؤژھ یہِ ترٛٹھ۔ سمایل۔ سمایل ییٚلہِ یہِ دِوان چھُنہ، اوترٕ دِژ أمۍ سمایل 60 وُہُر بٕڈٕ پیوٚو تٔتۍ۔ ووت کھا؟ موٗجوٗد۔ ہے، ییٚلہِ یہِ، ژےٚ کیٛاہ وَنَے بہٕ؟ ژٕ کَر وۄنۍ کٲم نا۔ نہ، پوٚز پوٚزُے وَنُس، پوٚز وَنُس۔ آ، پوٚز چھُ پوٚزُے۔ پوٚز چھُ پوٚزُے۔ تُہۍ کٔرِو کٲم، تُہۍ تہِ کٔرِو وۄنۍ مہربٲنی اَکھ، ییٚمۍ سُنٛد فوٹو تہِ سوزہو تۄہہِ بہٕ، تہٕ تُہۍ کٔرِو مہربٲنی اَکھ، تُہۍ تہِ سوٗزِو پَنُن فوٹو اَکھ، سوٗزِو وٹساپَس پٮ۪ٹھ نا۔ ییٚکیٛاہ بہٕ سوزہو۔ ڈاوُن لوڈ لوٚگ، ڈاوُن لوڈ لوٚگ۔ دَپَس، أمۍ کوٚر کٔمِس تام بَچہٕ سُنٛد۔ ہو، یہِ ہاو چھُ یِہوٚے بَچہٕ کَتہِ چھُ؟ آ، یہِ فون چھُنہ لۄکُٹ، ہاں، یہِ چھُ فون لۄکُٹ، یہِ چھُ اَوَے باسان لۄکُٹ۔ فونَس منٛز کَتہِ وۄتھِ یوٗتاہ بوٚڑ اِنسان؟ ہاں، یہِ چھُ یہِ۔ ییٚکیٛاہ بہٕ سوزہو، مگر اَکھ چیٖز وَنَے۔ لۄکٕٹ ترٛٹھ چھے۔ یہِ ہاو چھُ أمِس سعودی عربُک ڈرٛٮ۪س لٲگِتھ، تَوَے چھُ ژھوٚٹ پَہَن۔ أمۍ سا دوٚپ مےٚ، بہٕ سوزَے أمۍ سُنٛد فوٹو، روز سیوٚد۔ کیٛاہ، سُمایلی کِنہٕ ہُہ ڈِمپل؟ نہ حظ، ڈِمپل تہِ ڈِمپل۔ ژٕ یو ترٛٹھ۔ کیٛاہ حظ چھُ؟ دوٚپُن، بہٕ کھوٗژُس پانہٕ۔ یہِ کیٛاہ؟ پیٚیہِ گوٚو گاسہٕ تَمہِ پَتہٕ پیٚیہِ زَنہٕ پوٚنٛز لوٚگمُت۔ کَتھ چھُکھ ہاوان؟ منٛدچھاوان چھُ پیش تھی۔ یِمَن ہاو۔ یہِ نا روٗد سوزُن لایق۔ کٔرۍ زِ سٮ۪نٛڈ۔ کر شاہد کپوٗر۔ کر شاہد کپوٗر۔ أکیٛاہ سوٗزوٕ مےٚ، وٕچھِو، وٕچھِو۔ نہ حظ، تۄہے کوٚروٕ مےٚ شاہد کپوٗرُن یہِ فوٹو سٮ۪نٛڈ، تۄہہِ چھو شاید یہِ DP ٲسمٕژ، اَدلہِ بدل کوٚروٕ۔ نہ، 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 دُنیاہَس منٛز چھِ ستھ روٗف، بہٕ گوس محمد روٗف، شاہد کپوٗر۔ اَوا۔ یہِ چھُ رلان چھِ أسۍ پانہٕ ؤنۍ۔ اَوا، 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 اَوا۔ رَٹ کر کَتھ پانَے۔ باسو؟ بہٕ ہا نیرٕ گرٕ۔ نہ بیٚہہ۔ ناو یہِ ووت ذاتَس پٮ۪ٹھ۔ یہِ چھُ، مطلب، اَسہِ چھِ شکل حظ رلان پانہٕ ؤنۍ۔ کیٛازِ؟ شاہد کپوٗرَن تہٕ مےٚ چھُ کیٛاہ چھُ کوٚرمُت؟ اَسہِ چھُ کھیوٚمُت اَکہِ دۄہ کُدِ بَتہٕ۔ ییٚلہِ تُہۍ مےٚ وٕچھِو نا برونٛٹھ کَن، تُہۍ گٔژھِو تَتٮ۪ن سیوٚد وَنٕنۍ، PK film چھےٚ ژےٚ بَنٲومٕژ، ژٕ چھُکھ شاہد کپوٗر۔ مگر ژےٚ بنایے عامر خانن۔ ہے، عامر خانن بنایے ترٛٹھ، مےٚ یاداشت۔ اچھا، وۄنۍ کیٛاہ چھُو تُہۍ اَتھ مُتعلِق وَنان کہِ تُہۍ ہیٚکوا لَو، مطلب، رِلیشن شِپ مےٚ سۭتۍ تھٲوِتھ؟ اِن شارٹ، مطلب، بہٕ وَنو تۄہہِ کَتھ، أکِس ججَس چھِ یِژٕے کٲم ژھۄٹراوُن مسلہٕ، اس لیے ؤنِو تُہۍ ژھۄٹرِتھٕے، اگر تُہۍ رِلیشن ہیٚکِو تھٲوِتھ مےٚ سۭتۍ، گوٚو ٹھیٖک، اگر نہٕ تہٕ تیٚلہِ کیٛاہ فٲیدٕ یی ٹر وَنٕنۍ؟ بہٕ وَنہو تۄہہِ شامَس جواب، مےٚ چھُ وٕنکٮ۪ن تھوڑا کٲم، تہٕ شامَس تُلِو بِہِو خۄدایَس حوالہٕ۔ مےٚ چھُ گۄڈٕ بَتہٕ رَنُن۔